أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة ابن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. ولعنة الله على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين وقوله الحق: وذكر فإن الذكرى تنفع المؤمنين. اللهم صل على محمد وآل محمد. الہی بحق محمد و آلہ الطاہرین، خدایا سون سمُن تھاو قبول۔ یتھ مجلس کر پنٕنۍ رحمت شامل حال۔ یِم ثواب چھی اے پروردگار ژےٚ مقرر تھٲومٕتۍ تِمن لوٗکن ہٕنٛدِ باپتھ، یِم اہلِ بیتن ہٕنٛدِس اجتماعس منٛز، مجالسن منٛز گژھن شٲمِل۔ الہی تِم ثواب کر اَسہِ عطا۔ پنٕنۍ نظرِ رحمت مغفرت کر اَسہِ شامل حال۔ رسالت مآب صلی اللہ علیہ وآلہ وسلم سٕنٛز عنایت کر اَسہِ عطا۔ ائمہ طاہرین، خصوصاً حضرت سیدۃ النساء سلام اللہ علیہا، تِہنٛز نظرِ رحمت کر اَسہِ شامل حال۔ سٲنۍ حاجات کر روا، سٲنۍ مشکلات کر آسان، سانٮ۪ن گۄنہن کر مغفرت، سون توبہٕ تھاو قبول۔ الہی، یہِ چھُ توبُک دۄہ، انابُک دۄہ۔ چانٮ۪ن دینی مرکزن پٮ۪ٹھ، بیٚیہِ یتھ یتھ جایہِ چٲنۍ بندٕ مسلمان آسن، تِم چھِ آز سٔمِتھ ژےٚ کُن رجوع کران، توبہٕ کران، استغفار کران، حاجات منگان۔ الہی، اَسہِ تہِ تھاو تِہنٛدِس دعاہس سۭتۍ شامل حال۔ بٮ۪مار چھِ واریاہ، التماس چھُ واریاہن ہُنٛد۔ الہی، یِمن سارنٕے بٮ۪مارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا۔ الہی، اَسہِ سارنٕے کر برائے حق ہدایت۔ بحق محمد و آلہ الطاہرین پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد. حاضرین محترم، تۄہہِ چھُو عام طور یہِ بوٗزمُت، ییٚتہِ کیو پرٛانیو علماء رحمۃ اللہ علیہم یُس طریٖقہٕ تھوٚو اَسہِ دیٖن ہیٚچھناونَس منٛز۔ سُہ چھُ سُہ طریٖقہٕ یُس قرآنَس تہٕ سُنتَس تہٕ آنحضرت سٕنٛدِس سیٖرتِ مُبارکَس تہٕ اہلِ بیتَن ہٕنٛدِس سیٖرتِ مُبارکَس سۭتۍ چھُ تھاوان برابر واٹھ۔ یہِ چھِ خصوٗصیت خاص کٔشیٖرِ ہٕنٛز۔ کٔشیٖرِ کم کم خصوٗصیت چھِ؟ خلقتٕچ، معاشرتٕچ، فضہٕچ، قۄدرتٮ۪ن آثارن ہٕنٛز، مگر أتھۍ منٛز چھُ اکھ امتیاز اکھ، امتیاز اکھ چھُ اتھ منٛز، یہِ کیٛاہ سا ییٚتہِ علماو دیُتمُت چھُ، چاہے تِم سُنی علماء ٲسۍ یا شیعہ علماء ٲسۍ، سانہِ رحمت انشاءاللہ۔ تِمو چھُ ییٚتہِ پننِس پننِس مسلکس تحت برابر دیٖن تبلیغ کوٚرمُت تہٕ لُکھ عملہِ ہٕنٛدِ باپتھ وادار کٔرمٕتۍ۔ سُے اثر چھُ وُنہِ کینٛژھا موجوٗد۔ أسۍ کرو وۄنۍ پنٕنۍ کتھ۔ یِم شیعہ علماء چھِ ٲسمٕتۍ تَمہِ زمانہٕ پٮ۪ٹھ، ییٚلہِ شیعہ مذہب ییٚتہِ تبلیغ گوٚو، پتہٕ آیہِ علماء، فضلاء، سادات، مشٲیِخ، تہٕ تِمو کوٚر پتہٕ اہلِ بیتن ہٕنٛدِ فقہُک تبلیغ۔ تتھ منٛز چھِ أسۍ وٕچھان، یۄس عمل ٲس پرٛانٮ۪ن ہٕنٛز، یِم برآمد گٔے، تِمو ٲس سۄ عمل رٔٹمٕژ علماہن ہٕنٛدِ ذٔریعہٕ۔ علماء ٲسۍ پانہٕ آسان، تِمن ٲسۍ آسان شٲگِرد، تِمن ٲسۍ آسان یِم زَن مُبلِغ ٲسۍ آسان، تِمن گامہٕ پتہٕ گامہٕ ٲسِکھ سوزان، تِم ٲسۍ تِمن ہدایت کران، اصوٗلِ دیٖن وَنان، فروعِ دیٖن وَنان، تمام احکام واجباتن ہٕنٛدۍ وَنان، تمام احکام سُنتی چیٖزن ہٕنٛدۍ وَنان۔ پتہٕ روٗد سُہ ییٚتہِ برابر سُہ اثر۔ نہ اوس وۄندٕ مَزر، نہ اوس اختلاف، نہ اوس یعنی ہار اورٕ یور دیٖن کِس معاملس منٛز اوس نہٕ کِہیٖنۍ تہِ۔ خدا کٔرِنۍ تِمن تمامن رحمت، یِمن أسۍ وٕنکیٚنس چھِ مذمت کران، تِمو چھُنہٕ کِہیٖنۍ کوٚرمُت، تِم ٲسۍ جٲہلِ مطلق۔ مگر یہِ چھِ بٔڑ نااِنصٲفی، تِم آسن پگاہ دعویٰ دار علماو پٮ۪ٹھٕ عوامن تام، تِم آسن دعویٰ دار۔ اتھ چھِ غٲبت اکھ۔ ؤنِو سا، اَسہِ کیٛاہ اوس کوٚرمُت؟ تۄہہِ کوٚروٕ نوٚو تبلیغ لوٗکَن منٛز، تِمو چھُنہٕ کِہیٖنۍ دیُتمُت۔ تِم ٲسۍ جٲہِل، تِم ٲسۍ اَن پَڑھ، تِم ٲسۍ اَنہِ گٔٹِس منٛز۔ چھُ آمُت، چھُ آمُت۔ بہرحال، یِم أسۍ وٕنکٮ۪ن حالات چھِ وٕچھان، سانیو کارو سۭتۍ چھُ وٕنکٮ۪نَس ثٲبِت سپدان، سٲنۍ اسلاف یِم ٲسِتھ علماء ہٮ۪تھ، یِم چھِ سٲری ٲسمٕتۍ غلط کار۔ یۄس یہِ آواز گٔیہِ عام طور، اَتھ آوازِ منٛز آو وَننہٕ، یہِ کیٛاہ سا تِمو ییٚتہِ سۄنتُک طریٖقہٕ اوس تھوٚومُت یا وٲجباتَن ہُنٛد طریٖقہٕ اوسُکھ تھوٚومُت، تَتھ چھُ وٕنکیٚنَس یِوان ترمیٖم کرنہٕ۔ گۄڈٕ یِوان ہٮ۪س نِنہٕ۔ گۄڈٕ چھُ شرط اَتھ منٛز ہٮ۪س، نٮ۪س یہِ نیُن گۄڈٕ۔ پَتہٕ چھُ أمِس تاران یہِ اِنجَکشَن، أمِس چھُنہٕ پَتہٕ اَتھے یِوان، أمِس چھُ چکا چونٛد گژھان، بہٕ کیٛاہ چھُس کران۔ نوٚمَن ؤرِین وٕچھِو تُہۍ یِم، بہٕ وٕچھِو، اَتھ چھُ زور وٕنکیٚنَس گژھان۔ میون فرض چھُ تۄہہِ یہِ عرض کرُن، تُہۍ پَتہٕ مٲنِو یا نہ مٲنِو، مگر بہٕ چھُس خطرٕچ الارم تۄہہِ بجاوان یَتھ پیٖنٛتہِ پٮ۪ٹھ کھٔسِتھ۔ یہِ چھُ شیعہ مذہبس سٮ۪ٹھاہ ییٚتہِ دَدارٕ واتان۔ مُمکِن چھُ شیعہ مذہب ما مۄکلہِ ییٚتہِ، سُہ مۄکلہِ نہٕ اَسہِ، اَسہِ کَرَن حملہٕ پَنٕنۍ سُنی بٲے، نہ۔ تِم چھِ اَسہِ احترام کران، سٲنِس فقہس احترام کران۔ تہٕ یِم آسن شیعہ، یِم پتہٕ دَدارٕ واتن، پتہٕ روزِ اکھ جماعت ہا اکھ۔ سُہ، یہِ میون انداز چھُ۔ حالات چھِ تِمے وَنان، تٲریٖخُک استنتاج، یُس تٲریٖخ چھُ ہاوان اَسہِ نتیٖجہٕ، سُہ چھُ یہِ وَنان، پتہٕ روزِ کم قلیٖل جماعت، سۄ آسہِ بے کس، بے بس، تس آسہِ نہٕ بنان نیٚبرٕ کنہِ کتھ کرٕنۍ، تس آسن پامہٕ دِوان، تس آسن طعنہٕ دِوان، تس آسن گٔدۍ کران کتھو سۭتۍ۔ یِہوٚے جماعت روزِ، تِکیازِ سۄے جماعت چھِ ٲسمٕژ عالمِ اسلامس منٛز شیعن ہٕنٛز وٕنیُک تام، اکھ لۄکٕٹ جماعت۔ باقٕے ڈلن یِم سٲری، اگر نہٕ ہٮ۪س کرن۔ مگر خۄدا چھُنہ توبہٕ قبوٗل کران۔ اگر نہٕ ہٮ۪س کرن، آز گۄڈٕ گوٚو ہٮ۪س ڈالُن وارٕ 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 وارٕ، پتہٕ گوٚو انجیکشن پنُن دیُن، پتہٕ ترِ نہٕ أمِس فِکرے بہٕ کیٛاہ چھُس کران۔ اکھ مثال تھاوو بہٕ تۄہہِ برونٛٹھٕ کنہِ۔ بڈگٲمِس منٛز اوس آسان صبح پٮ۪ٹھٕ شامَس تانۍ آز مرثی تہٕ ماتم۔ پتہٕ ٲسۍ آغا مرحوٗمیٖن یِم ٲسۍ، تِم ٲسۍ موعظہٕ فرماوان۔ یہِ اوس آسان بالکل زن تہِ عاشورہ أزیُک دۄہ۔ آز چھُو تُہۍ آواز بوزان، آز دَپان، آز پٔرِو دعایہِ عرفہ۔ دعایہِ عرفہ چھُ حضرت امام حسین علیہ الصلوۃ والسلامو فرمومُت، پوٚرمُت تَتہِ عرفاتس منٛز۔ تہٕ اَتھ ہٮ۪کو نا أسۍ پتہٕ دِگرٕ پتہٕ ہٮ۪کو نا، یِم زَن اہلِ ذِکر چھِ سٲری کَتہِ پَران تہٕ تَتھ چھُ 1.5 گٲنٛٹہٕ لَگان پَرنَس زیادٕ۔ بیٚیہِ دعایہِ عرفہ، بیٚیہِ بَڑیو دعاو منٛز، یَتھ منٛز حٲران چھِ گژھان لُکھ، حضرت امام عالی مقامن کیٛاہ چھُ تَتھ منٛز فرمومُت۔ تہٕ یہِ چھُ آمُت ییٚمے دۄہ باپتھ، آمُت چھُ اَمے دۄہ باپتھ۔ مگر بہٕ چھُس تۄہہِ عرض کران، عزادٲری چھَنہ آز آمٕژ۔ أسۍ کیٛازِ لاگوکھ دعایہِ عرفہٕ پرنس، یُس زن سمجھی نہٕ یہِ؟ دعایہِ عرفس متعلق کرٕ بہٕ عرض۔ اتھ منٛز چھُ امام عالی مقام علیہ الصلوۃ والسلامن تمہیدس منٛز کوٚرمُت انسان سُنٛد تشریح اعضا، یتھ ڈاکٹر صٲب چھِ ونان اناٹمی، تی چھا ونان اناٹمی؟ دٮ۪ماغ، أچھ، کَن، دِل، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ مگر وۄنۍ وٕچھتو امام عالی مقامس کۄس لیبارٹری چھِ، چھَس؟ یہِ گوٚو علمِ لدنی، پروردگار عالمن ہیٚچھنومُت۔ تَوَے چھُ بَڑیو بَڑیو ڈاکٹرو اَتھ حصس کوٚرمُت ترجمہٕ انگریزی زبٲنۍ منٛز یا فارسی زبٲنۍ منٛز، تِمو چھُ استفادٕ کوٚرمُت۔ تِم چھِ قٲیِل، یۄس اناٹمی ثٲبت گٔیہِ وٕنکیٚنَس دُنیاہَس منٛز، سۄ اناٹمی تشریح اعضا چھِ سٲرٕے امام حسین علیہ الصلوۃ والسلامن اَتہِ بیان کٔرمٕژ۔ ؤلِو صلوات، صلوات۔ گوٚو ٹھیٖک، جان گوٚو، پَرُن گوٚو، دعایہِ کُمیل، باقٕے چیٖز، باقٕے چیٖز، مگر پرٛٮ۪تھ چیٖز گژھِ پنٛنہِ پنٛنہِ جایہِ آسُن۔ یُس چیٖز پنٛنہِ پنٛنہِ جایہِ ڈَلہِ، یِہوٚے گوٚو أتھۍ وَنان ظُلُم۔ یَتھ چیٖزَس یۄس جاے آسہِ، تَمِچ حقیٖقتاً نہ خۄدایَن تھٲومٕژ۔ سُہ چیٖز ڈالُن تہٕ سُہ نیُن بیٚیِس جایہِ، أتھۍ وَنان چھِ ظُلُم، چھِ أتھۍ وَنان۔ گوٚو، أسۍ چھِ وۄنۍ ظٲلِم بَنیمٕتۍ سٲری۔ یُتھ وارٕ وارٕ مَشہِ، نٔیِس نسلَس مَشہِ وۄنۍ، آز دۄہ کیٛاہ چھُ، أزِچ دُہٕچ فضیٖلت کیٛاہ چھِ، ماتم دٲری کِتھ پٲٹھۍ چھِ، کربلا کِتھ پٲٹھۍ چھُ آز شروٗع گژھان، کربلُک دروازٕ کِتھ پٲٹھۍ چھُ یِوان مٕژراونہٕ، یۄس شہادت عظمیٰ چھِ دُنیاہَس منٛز، ییٚمہِ سۭتۍ قٲیِم روٗد انبیاء علیہم الصلوۃ والسلامن ہُنٛد پیغام، آن حضرت صلی اللہ علیہ وآلہ وسلم سُنٛد قرآن تہٕ سُنت، حضرت امام حسینن اسلاف طاہرینن ہُنٛد پیغام، سُے گوٚو جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم سُنٛد پیغام روٗد دُنیاہَس منٛز زِندٕ تَمہِ عظیٖم قۄربٲنی سۭتۍ۔ تہٕ یہِ چھُ وٕنکیٚنَس وارٕ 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 وارٕ، آز گٔے، گۄڈٕ گوٚو بے حٮ۪س کَرُن، پَتہٕ گٔے أمِس یِتھ پٲٹھۍ أڑہَن کَم، پَتہٕ گٔے بیٚیہِ ہِنۍ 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 کَم، پَتہٕ یی بیٛاکھ نسل، پَتہٕ یی بیٛاکھ نسل۔ تِمَن آسہِ نہٕ نہ پَتہ وٲجِب، نہ آسٮ۪کھ پَتہ سُنت کیٛاہ چھُ، نہ آسنکھ اسلاف یاد، تِمو کیٛاہ چھُ اَسہِ دیُتمُت، تِم علماء یاد، یِمو کیٛاہ چھُ اَسہِ تبلیغ کوٚرمُت، آسٮ۪کھ نہٕ یاد۔ تَوَے چھِ وَنان، وَننہٕ وٲلۍ علماء چھِ وَنان، پرٛٲنِس زمانَس تہٕ أزکِس زمانَس چھُ واٹھ کُنُے۔ یہِ ہٮ۪کو نہٕ أسۍ الگ الگ کٔرِتھ کِہیٖنۍ تہِ۔ نوٚو زمانہٕ چھُ تیٚلہِ زمانہٕ، ییٚلہِ پرٛون زمانہٕ تَتھ چھُ۔ صلوات۔ یہِ چھُ عقلہِ خلاف۔ یہِ چھُ عقلہِ خلاف۔ تۄہہِ اگر بابہٕ صٲب ٲسِو، یِم مرحوٗم گٔے رحمتہ اللہ علیہ، تِمو تھوٚو تۄہہِ اَتہِ جایہِ ہُنٛد انتظام، زٔمیٖنُک انتظام۔ أتھۍ لفظس منٛز وَنہٕ، یُس وٕنکیٚنَس چھُ عام طور گژھان، گرٛاوُنٛڈ یُس تھوٚو، أتھۍ گرٛاوُنٛڈَس دَپَکھ، نہ، نہ، مےٚ چھُنہٕ یہِ گرٛاوُنٛڈٕے، ژٕ کُس گرٛاوُنٛڈ بَناوَکھ پَتہٕ؟ تَوَے چھُ مُتفق چھِ اَتھ پٮ۪ٹھ سٲری یِم زَن معقولاتٕکۍ مُفکِر چھِ، تِم چھِ دَپان، ماضی تہٕ مُستقبل، ماضی تہٕ حال نہٕ، ماضی تہٕ مُستقبل حالَس وَنہٕ بہٕ یِتھ پٲٹھۍ۔ تہٕ یہِ چھُ اَکُے چیٖز۔ ییٚلہِ ژےٚ بابہٕ صٲب اوسُے، تیٚلہِ چھُکھ ژٕ۔ اگر بابہٕ صٲب آسہِ ہے نہٕ، ژٕ کَتہِ آسہٕ ہَکھ؟ یہِ چھُ تسلسل۔ یہِ تسلسل چھُ پروردگارِ عالم قرآنِ مجیدس منٛز ویژھراوان اولہٕ پٮ۪ٹھ ٲخرس تام، مگر أسۍ چھِ قرآن پران، گۄڈٕ نہٕ پرٲنی، وۄنۍ اگر پرو، أسۍ کتہِ زانو یِم رمز پروردگارِ عالم سٕنٛدۍ کِتھ پٲٹھۍ چھُ دپان؟ وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ طِينٍ ثُمَّ سَوَّاهُ وَنَفَخَ فِيهِ مِنْ رُوحِهِ۔ بہرحال، یِم چیٖز چھِ باسان۔ اَسہِ چھُ حال ماضی تہٕ حال، یہِ ووٚن مےٚ اَمہِ، حالانکہِ یہِ چھُ ماضی چھُ، حال چھُ، استقبال چھُ، یہِ چھُ گرٛیمر کہِ لحاظہٕ۔ مگر فلسفہٕ چھُنہٕ حال مانٲنی۔ سُہ مانان ماضی، سُہ مانان مستقبل، تِکیٛازِ حالَس چھُنہٕ وجوٗدٕے۔ یُتھُے حال ووٚن، یہِ گوٚو پَتھ کُن۔ وَنان وَنانٕے، وَنان وَنانٕے گوٚو یہِ ماضی۔ سُہ چھُ تِمَن پَنُن اَکھ نظریہ اَکھ، یَتھ پٮ۪ٹھ تِم بحث چھِ کَران چھِ پروردگارِ عالمہٕ سٕنٛدِس وجوٗدَس پٮ۪ٹھ۔ بہرحال، یِتھَے پٲٹھۍ وارٕ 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 أمِس گژھِ پَتہٕ اَز دَپہِ ہے، یہِ کیٛاہ گوٚو؟ ییٚلہِ پَتہٕ بیٚیہِ تہِ گوٚو یی، تَمہِ دۄہ وَنہِ کَمٕے پَہَن، یہِ کیٛاہ گوٚو؟ ییٚلہِ ترٛیٚیِمہِ دۄہ تہِ وَنہِ، تَمہِ دۄہ وَنہِ تَمہِ کھۄتہٕ کَمٕے پَہَن، یہِ کیٛاہ گوٚو؟ ژوٗرمہِ دۄہ، پوٗنٛژمہِ دۄہ، 10مہِ دۄہ ییٚلہِ گژھِ، پَتہٕ دَپہِ، نہ، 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 کَرِ ژھۄپہٕ، یہِ گوٚو، پَتہٕ گوٚو، یہِ گوٚو، یہِ گوٚو تہٕ تہِ گوٚو، یہِ گوٚو تہٕ تہِ گوٚو۔ یہِ ہسا، یہِ اوس اکھا، خدا کٔرنَس ہدایت تہٕ توبٕچ مۄہلت دِنَس۔ سِکھ آو أمِس خریٖدار ٲر باغس۔ یہِ درٛاو أمِس تہٕ أمۍ وُچھ یہِ سِکھ۔ أمۍ ہووُس بیٚیہِ سُنٛد باغ۔ تَوَے دوٚپُم نا، خۄداے تعالیٰ دِنَس توبٕچ مۄہلت دِنَس۔ اَسہِ سارنٕے دِیِن مۄہلت توبٕچ، اَسہِ سارنٕے۔ تِکیٛازِ اَکھ اَکھ شاہ یُس کھسہِ مومِنہٕ سٕنٛدِ باپَتھ، غنیٖمت چھُس اَتھ منٛز کَرِ توبہٕ تہٕ استغفار سارنٕے۔ الہی، سون توبہٕ تھاو قبوٗل۔ دوٚپنَس، یہ میرا باغ ہے، یہ میرا باغ ہے، ہاں، ہاں، میں چاہتا ہوں اس کو، اب میں آؤں گا، آپ کے ساتھ لین دین کروں گا۔ دوٚپنَس، آپ کا نام کیا ہے؟ دوٚپنَس، یہِ گوٚو۔ دوٚپنَس، ولدِ؟ دوٚپنَس، تہِ گوٚو۔ ییٚلہِ سُہ پَتہٕ آو وۄنۍ کَتھ باتھ کَرنہِ أکِس، یہِ چھُ تَتہِ تَتھ گامَس منٛز وَنان ناو، بَنیٚم نہٕ وَنُن، یہِ دَپان، یہ گوٚو ولدِ تہِ گوٚو صاحب کہاں پر ہے؟ ہسا یہِ چھُس نفر۔ کوٚرُکھ نہ کینٛہہ، یہِ گوٚو، یہِ چھُ فلٲنۍ ساتہٕ أمِس چھُ کوٚرمُت۔ بیٚیہِ ژھُن باغ، یہِ گوٚو تہٕ تہِ گوٚو۔ پَتہٕ دوٚپ ہسا، یہِ چھُ کُس باغ ہووُے؟ دوٚپُن، یہِ۔ دوٚپُن، یہِ چھِ فلٲنۍ، یہِ چھُ مسخر کران، یہِ چھُنہٕ أمۍ سُنٛد باغ۔ أمۍ چھُے ژےٚ دھوکہٕ دیُتمُت، أمۍ چھُے ووٚنمُت ژےٚ، یہِ گوٚو تہٕ تہِ گوٚو، یہِ گوٚو ولدِ تہِ گوٚو۔ یہِ ؤنِو مِثال کٲشرِس منٛز، یہِ گوٚو تہٕ تہِ گوٚو، پَتہٕ چھُنہٕ وَنان، نہ، نہ، یہِ گوٚو تہٕ تہِ گوٚو۔ امام عالی مقام علیہ الصلوۃ والسلام سٕنٛدِس زمانَس منٛز تہِ ووٚنُکھ، یہِ یزید آو خلیفہ رسول بناونہٕ، یہِ گوٚو تہٕ تہِ گوٚو۔ مگر امام حسینن فرمووُس، بہٕ دِمہٕ نہٕ گژھنَے تہِ۔ سبحان اللہ۔ یہِ چھُنہ حٮ۪س، کربلا چھُنہ حٮ۪س دِوان گۄڈٕ۔ حٮ۪س چھُنہ دِوان۔ یِہوٚے حٮ۪س ییٚمہِ ساتہٕ قومَس مۄکلان چھُ، قوم چھُ زِندَے گژھان ختم پَتہٕ۔ سیاستس منٛز تہِ، معاشرتس منٛز تہِ، اخلاقیاتن منٛز تہِ، دینیاتن منٛز تہِ پتہٕ۔ یہِ چھُ گژھان پَتہٕ یَتھ محمود، أمِس چھُنہٕ تَران فِکرے پَتہٕ بِچارٕ۔ لہذا چھُ وٕنکیٚنَس سارنٕے چھُ وٲجِب وٕنکیٚنَس فِکر کَرٕنۍ، یۄس وَتھ اَسہِ آیہِ دِنہٕ حضرت سٕنٛدِ طرفہٕ، یَتھ اہلِ بیتو خوٗنٕچ قۄربٲنی دِژ، یہِ وَتھ گژھِ قٲیِم تہٕ دٲیِم روزٕنۍ قیامتَس تام۔ أسۍ چھا اَتھ وَتہِ پٮ۪ٹھ کِنہٕ اَسہِ چھُ ڈالان کانٛہہ سا؟ اَسہِ چھُ ڈالان کانٛہہ سا؟ آز أڑۍ ہن، پگاہ بیٚیہِ ہن، پگاہ بیٚیہِ ہن۔ بہٕ کَرٕ ہا اَمہِ چہِ مِثال تۄہہِ پیش، کہِ مِثال نہٕ، بہٕ چھُس نہٕ سیٲسی اِنسان، کٲنٛسہِ دِمہٕ تۄہمت بہٕ۔ یہِ زَن أسۍ وٕچھان چھِ، بوزان چھِ، کِتھ پٲٹھۍ چھِ یِوان کٹوتی کرنہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ یِم نوجوان سٲنۍ، یِمن کیٛاہ گوٚو؟ یِمن پزِ نا حٮ۪س کرُن، اَسہِ چھا تشیع پکناوُن کِنہٕ نہٕ؟ کِنہٕ سانہِ دٔسۍ گژھِ پتہٕ ظُلم اہلِ بیتن علیہم السلام؟ پتہٕ وٕچھِ نہٕ اَسہِ پروردگارِ عالم واے کینٛہہ تہِ، واے وٕچھِ نہٕ کینٛہہ تہِ۔ یہِ اوسُم اکھ کلمہٕ یُس مےٚ تۄہہِ پیش کوٚر۔ کتھ تہِ جٔیَم، علماو چھُ ییٚتہِ دیُتمُت، اَسہِ چھِ پیروی کرٕنۍ تتھ پٮ۪ٹھ۔ بیٚیہِ یُس زمانہٕ نوٚو چھُ، تتھ منٛز چھُ سُہ تِتھ پٲٹھۍ ترٛاوُن، یُس زن حکیمانہ عمل آسہِ، حکیمانہ عمل آسہِ، ہُہ گژھِ نہٕ مٔشراونہٕ یُن۔ یپٲرۍ تہِ گژھِ نوِ سرٕ تتھ منٛز انضمام گژھُن، تِتھے پٲٹھۍ ماضیَس تہٕ مستقبلس گژھِ نہٕ فرقٕے گژھُن کینٛہہ۔ ییٚلہِ أسۍ ماضی منٛز کرو ختم، تمیُک معنی گوٚو، یہِ علماو لیوٗکھ تہِ تہِ بٲطل، یہِ تِمو اجتہادس منٛز لیوٗکھ، علمن منٛز لیوٗکھ، تاریخ، یہِ چھُ سورُے بٲطل، سورُے بٲطل۔ تَوَے کِنۍ یِم أسۍ وٕنکیٚنَس وٕچھان چھِ، طٲلبِ علم چھِ وٕنکیٚنَس دعویٰ کران، أسۍ چھِ عالم، کلاسکی چھُنہٕ یِمن منٛز کِہیٖنۍ تہِ۔ کلاسکی تھوٚو، یعنی پرٛانیو علماو کینٛژھا اَسہِ برونٛٹھ کَنہِ تھوٚو، سُے چھُ سرمایہِ سورُے پَکان۔ اگر سُہ ترٛاوو، تیٚلہِ چھُنہٕ کِہیٖنۍ تہِ۔ تَوَے کِنۍ چھِنہٕ معاشرَس منٛز چھِنہٕ یِم کامیاب گژھان یِتھ پٲٹھۍ اِسلام پیش کرنَس منٛز۔ تنقیٖد چھُس نہٕ کران، بہٕ چھُس تبصرٕ کران، تِکیٛازِ مےٚ چھُ ایجوکیشن سۭتۍ، یعنی طالب علم، بہٕ چھُس طالب علم روٗدمُت۔ ضد چھُم نہٕ، عداوت چھُم نہٕ کٲنٛسہِ ہُنٛد، مگر حق چھُم۔ بہٕ چھُس ییٚتہِ اکھ لۄکُٹ مۄکُٹ اکھ ماسٹر جی تہِ روٗدمُت، بہٕ تہِ کرٕ تبصرٕ اَتھ پٮ۪ٹھ۔ کانٛہہ گژھِ نہٕ ناراض کرُن، یہِ چھَنہٕ دُشمنانہٕ تنقیٖد چھَنہٕ یہِ، یہِ چھُ اصلٲحی اکھ، یعنی یہِ چھُ پکناوُن، اَسہِ چھُ نوٚو زمانہٕ پکناوُن، اَسہِ چھُ نٔیِس زمانَس سۭتۍ پَکُن، مگر اَتھ گژھِ آسٕنۍ بُنیاد تہٕ گرٛاوُنٛڈ گژھِ آسُن اَسہِ ماضیُک۔ سُہ گوٚو تی، یہِ اَسہِ رسوٗلِ خدا صلی اللہ علیہ وآلہ وسلم، اہلِ بیتو علیہم الصلوۃ والسلام، علماء ابرارو دیُت وٕنیُک تام، وٕنکیٚس تہِ دِوان چھِ سۭتۍ، کران چھِ پیش۔ وٕنکیٚنَس کوتاہ چھُ وٕنکیٚنَس علم وٕنکیٚنَس تِم کران تہٕ کۭتیٛاہ چھِ وٕنکیٚنَس، یعنی غار رٔٹِتھ، مسجدٕ رٔٹِتھ، دۄہ تہٕ راتھ یِتھَے پٲٹھۍ آسان لیکھان سانہِ باپتھ۔ اجتہادَس منٛز کوتاہ چھِ ترقی گژھان، اجتہادَس منٛز اِنسان چھُ حیران گژھان۔ نَوِ زمانُک تَتھ منٛز یہِ نا حُکُم خداے تعالیٰ سُنٛد نَوٮ۪ن حالاتَن تحت کِتھ پٲٹھۍ چھُ، اَسہِ چھَنہٕ پَتہٕے۔ أسۍ چھِ دَپان، یہِ تہِ یُتھُے، یہِ تہِ یُتھُے، یہِ تہِ یُتھُے۔ نہ سا کِہیٖنۍ نہٕ، نہ سا کِہیٖنۍ نہٕ۔ ییٚلہِ نہٕ اَسہِ خبرٕے ٲس، وۄنۍ چھُ عوام یہِ چھُ مُتٲثر گژھان، یہِ دَپان، یی ما چھُ پوٚز؟ مگر حٮ۪س کٔرِو، گۄڈٕ کٔرِو پچھان، گۄڈٕ کٔرِو پچھان۔ پرٛٮ۪تھ آوازِ گژھِ نہٕ لبیک کَرُن۔ کمثل الذی ینعق بما لا یسمع الا دعاء و نداء۔ یہِ چھُ سورہ بقرہ گۄڈٕنِچ سپارٕ، اگر پران چھُو، گٔژھِو وٕچھِو اَمیُک ترجمہٕ کیٛاہ چھُ، پانے وٕچھِو تَمیُک ترجمہٕ کیٛاہ چھُ۔ یعنی پرٛٮ۪تھ آوازِ پتہٕ دوران، یِتھ پٲٹھۍ حیوان چھُ دوران، تَس چھُ شیٖن کران، سُہ چھُ پتہٕ پتہٕ دوران۔ اَمچی مثال چھُ رب العالمین دِوان اَسہِ یِمن اِنسانن۔ بیٚیہِ چھِ کھالان یِمے کھالان، یِم بوزان چھِ، تِمے کھالان چھُہ پتہٕ پروردگارِ عالمس۔ ماذا اراد اللہ بہذا مثلا۔ ہے، یِم مثالہٕ کتھ چھِ خدایس دِنہِ؟ خدا ہے اَمہِ کھۄتہٕ بوٚڑ چھُ۔ مگر أمِس خدایس چھُنہ چون معاشر شیرُن؟ أمِس چھُنہ چون ظٲہِر پاک کرُن، بٲطِن پاک کرُن؟ یہِ دِیہِ نا مثالہٕ تِمے یِم برونٛٹھ کنہِ چھِ۔ إن الله لا يستحيي أن يضرب به مثلا ما بعوضة فما فوقها۔ خۄدا چھُنہٕ حیا کران، اگر تس مچھِ ہٕنٛز مثال پیٚیہِ دِنۍ، سُہ چھُ دِوان، تِکیازِ مٔچھ چھِ بذات خود اکھ عالم۔ أمِس چھِ پانہٕ اینرجی۔ یِم ٲسۍ وَنان، "ہے، مَچھِ ہُنٛد سوال کران، یہِ نے مَچھِ ہٕنٛز مثال دِوان۔" إن الله لا يستحيي أن يضرب مثلا۔ ییٚلہِ کانٛہہ مثال دِیہِ خۄدا، تُہنٛزو مثالو منٛزٕ، بعوضة، سۄ ٲسۍتن مٔچھ، فما فوقها، یا تس ہیوٚر بیٚیہِ کانٛہہ جانور۔ یہِ تُہنٛدِ ہدایت باپتھ چھُس بہٕ دِوان تۄہہِ یہِ لائحہ عمل، یِمے مثال دِوان۔ تہٕ قرآنس منٛز چھُنہ بار بار ہٲیِتھ، اَسہِ ترٛٲو نہٕ کانٛہہ مثال یۄس نہٕ أمِس اِنسانس برونٛٹھ کنہِ دِژ۔ یِہوٚے چھِ سۄ مٔچھ، تہٕ یِہوٚے چھُ سُہ زَلُر، یِہوٚے چھُ سُہ زَلُر، یَس سٕنٛدِس ناوَس پٮ۪ٹھ چھُ سورہ عنکبوت۔ دُنیہٕچ بے اعتبٲری کٔرمٕژ بیان، تَتھ زالَس کُن نسبت کٔرِتھ، یُس زَلُر چھُ وَنان، إن أوهن البيوت لبيت العنكبوت لو كانوا يعلمون۔ تمام گرن ہٕنٛدِ کھۄتہٕ چھُ، یعنی کمزور گرٕ۔ یہِ چھُ مثال دُنیاہٕچ ہاوان۔ أمِس سۭتۍ کران گوٚو۔ مَچھِ ہٕنٛز مثال بیٚیہِ جایہِ۔ یِمن وَن کٲفرن، تُہۍ چھِو ہاوان اَسہِ چھُ طاقت، تۄہہِ ہے طاقت چھُنہٕ أکِس مَچھِ مُقابلہٕ کٔرِو۔ إن يسلبهم الذباب شيئا لا يستطيعون۔ تُل صبر کر، پتہٕ گژھِ میٖڈیاہَس پٮ۪ٹھ تہٕ دَپَن، ہے، یِتھ پٲٹھۍ ہسا گوٚو۔ اَتھ چھُ آسان شیرُن، پانَے شیرُن، پانَے کَرُن اصلاح۔ اگر نہٕ مےٚ وَن تھا، ہے، اَتھ کیٛاہ چھُ بیٚیہِ یِنہٕ؟ یُتھ نہٕ ہیوٚر بۄن کِہیٖنۍ۔ إن يسلبهم الذباب شيئا لا ينقذوه ضعف الطالب والمطلوب۔ یِمن وَن، یِم دَپان چھِ، اَسہِ چھُ طاقت خۄداے تعالیٰ ہَس مُقابلہٕ۔ کیٛاہ طاقت چھُ؟ تُہۍ ہٲیِو طاقت أکِس مَچھِ، اگر پیوٗنٛت نِیو تۄہہِ اَتہِ ٲسَس منٛز، پتہٕ ژَلہِ، تُہُنٛد طاقت چھا سۄ رَٹنَس پتہٕ واپس اَننَس؟ وَنہِ اِنسان۔ یِمے مثال چھُ پروردگار عالم دِوان، یُس زَن أمِس اِنسانَس شعوٗر یِیہِ۔ مادیاتٕچ مثال چھِ بٔرِتھ قرآنِ مجیٖد۔ یِمے مثالہٕ، یُتھ اِنسانَس شعوٗر یِیہِ۔ تَوَے چھُ اِسلام، یہِ چھُ بذاتِ خود شعوٗر، اِنسٲنیتُک شعوٗر۔ اِنسٲنیتُک شعوٗر بحیثیتِ اِنسان نہٕ کِہیٖنۍ تہِ، بحیثیتِ مومِن۔ پٔرِو صلوات۔ وۄنۍ بوٗزِو تُہۍ یِم کلمات تبصرٕکۍ، تہٕ خۄدا دِیِن سارنٕے توفیٖق، اِنشاءاللہ خۄدا کٔرِن اصلاح سانٮ۪ن کارن، اہلِ بیتن ہٕنٛدِ پاسہٕ۔ تہٕ اَتھ چھُ حٮ۪س کَرُن، پانَس کَرُن حٮ۪س، بَچَن کَرُن حٮ۪س، نوجوان چھِ تِمَن حٮ۪س کَرُن۔ اگر ژےٚ منٛز کمزوری آسہِ ہے مذہبَس منٛز، ژےٚ اوسُے تَتہِ بیٚیِس کُن رجوٗع کَرُن تیٚلہِ۔ ییٚلہِ چون مذہب چھُ مضبوٗط، تہٕ ژےٚ کیٛاہ چھُے بیٚیِس کُن گژھُن؟ تہٕ بیٚیہِ تِمو علماو یہِ کیٛاہ سا تِم اَسہِ دیُت، أسۍ چھا وٕچھان تِمو منٛز چھُ کانٛہہ بِدعت تِمو ییٚتہِ کوٚرمُت؟ اگر بِدعت آسہِ ہے تِمو کوٚرمُت ییٚتہِ جٲری، سُہ اوس وٲجِب پَتہٕ ییٚتہِ کٮ۪ن علماہَن، یِم یِنہٕ وٲلۍ چھِ علماء، تِمَن اوس سُہ بِدعت کَرُن ختم، سُہ چھُ وٲجِب۔ نَتہٕ اگر وٕچھان چھِ أسۍ، تِمو دیُت ییٚتہِ پرٛٮ۪تھ حُکمہ عباداتُک یِم وٲجِب چھِ، سُنتٕکۍ اعمال یِم وٲجِب چھِ، تِمن ہُنٛد وٕچھان چھِ ییٚتہِ وٕچھان قرآن سُنت، ییٚتہِ وٕچھان فقہٕ، ییٚتہِ وٕچھان فقہٕے، ہُتہِ وٕچھان شریعتٕے۔ وۄنۍ یہِ بدلاونٕچ کیٛاہ ضروٗرت چھےٚ؟ اگر اَسہِ سیویر یی زندگی منٛز، تیٚلہِ وٕچھو، تیٚلہِ چھُ وٲجِب تہِ ختم گژھان۔ یہِ چھُ فقہی بحث اکھ۔ تیٚلہِ چھُ وٲجِب تہِ ختم گژھان ییٚلہِ سیویر یی۔ مگر سیویر یی چھُنہٕ کِہیٖنۍ تہِ۔ مثال کرٕ بہٕ عرض، وٕنۍ چھِ أسۍ گژھان نٮ۪ماز پرنہِ۔ اَسہِ چھُ تھوٚومُت پننہِ جایہِ قصد، وضوٗ کوٚر، مسجدِ گژھو یا گرس منٛز یا کُنہِ جایہِ جماعت آسہِ، پرو جماعت۔ تہٕ گٔے تہِ۔ اَسہِ چھُنہ یہِ اوٚڑ گٲنٛٹہٕ خۄداے سٕنٛدِ باپتھ تھوٚومُت، اوٚڑ گٲنٛٹہٕ یا 2 گٲنٛٹہٕ، یا کانٛہہ چھُ 10 مِنٹَن یا 15 مِنٹَن پَنٕنۍ وٲجِب عبادت یا سُنت عبادت تَمہِ کھۄتہٕ کم وقتَس منٛز ادا کران۔ اَسہِ چھُ دیُتمُت یہِ اوٚڑ گٲنٛٹہٕ خۄداے تعالیٰ ہَس، نَتہٕ گژھِ آسُن 24 گٲنٛٹہٕ اَسہِ خۄداے تعالیٰ سٕنٛدِ باپتھ۔ وارٕ بوٗزِو، یہِ چھُ مولا امیر المومنین فرماوان۔ یہِ وَنہٕ پَتہٕ بہٕ۔ مگر گۄڈٕ پیوٚم یاد مولا امیر المومنین، شاید تِمو ما کوٚر مےٚ اِشارٕ بٲطنی، تَلہٕ سا ژٕ وَن تہٕ یِمَن میون۔ فرمونکھ، تُہۍ چھِو سوٗزمٕتۍ خۄدایَن میٲنۍ بندگی کرنہِ، اے لوٗکو۔ خۄطبہٕ فرمونکھ، صُبحن چھِو نیران کارٕبارَس، شامَس چھِو یِوان، پَتہٕ چھُو شامَس غذا کھٮ۪تھ پَتہٕ نرم بِسترَن پٮ۪ٹھ شۄنٛگان صُبح تام۔ بیٚیہِ گوٚو صُبح، بیٚیہِ گوٚو دۄہ، بیٚیہِ گوٚو شام۔ یِتھَے پٲٹھۍ چھِ مۄکلان زِندگی۔ فرمونکھ، مےٚ ؤنۍتو، پَتہٕ کر کٔرِو تُہۍ ٲخرتٕچ تیٲری؟ ژےٚ ہا گژھنَے آسٕنۍ گۄڈٕ 24 گٲنٛٹہٕ خۄداے تعالیٰ ہَس سۭتۍ۔ وۄنۍ تھوٚوُے خۄداے تعالیٰ ہَن راتھ آرامہٕ باپتھ، دۄہ تھوٚونَے معاش باپتھ، مگر أتھۍ منٛز دوٚپنَے، رٲژ منٛز تہِ کر عبادت، دۄہَس منٛز تہِ کر مےٚ عبادت، مےٚ کر یاد۔ وۄنۍ چھِنہٕ أسۍ دِوان تہِ کینٛہہ، وۄنۍ دِمو زیادٕ کھۄتہٕ زیادٕ اوٚڑ گٲنٛٹہٕ یا 15 مِنَٹ یا 10 مِنَٹ۔ اَدٕ چھِ أسۍ دَپان، وۄنۍ پَرو قامتھٕے یٲژ۔ یہِ چھُ وَنُن تۄہہِ، قامتھٕے یٲژ۔ ژےٚ کۄس لار چھے؟ ژےٚ کۄس لار چھے؟ ژےٚ آو خۄدایَس 10 مِنَٹ 15 دِنہٕ، وۄنۍ دِس برابر۔ تَوَے چھُنہ حدیث منٛز آمُت، ساروی ہِنٛدِ کھۄتہٕ ژوٗر گوٚو سُہ، یُس نٮ۪مازِ منٛز ژوٗر کَرِ۔ یہِ چھُ بدتریٖن ژوٗر، یہِ چھُ خۄدایَس کران ژوٗر۔ ژٕ کیٛازِ کَرَکھ یہِ بانگ، کیٛازِ کَرَکھ؟ سُہ گوٚو تِمن حالاتن منٛز یِم زن مجبوٗری ہٕنٛدۍ حالات چھِ۔ مجبوٗری ہٕنٛدۍ حالات چھِنہٕ عام طور یِتھ پٲٹھۍ کِہیٖنۍ تہِ۔ ییٚلہِ آز گٔیہِ ختم یہِ بانگ، پتہٕ گوٚو ختم بیٛاکھ، پتہٕ گٔیہِ بیٛاکھ ختم، تہٕ نوٚو دَپہِ دوٚیِم بانگ چھَنہٕ ٲسمٕژٕے۔ یہِ کوتاہ دَدار چھُ شخص واتان۔ یِتھَے پٲٹھۍ چھُ مثلاً أسۍ چھِ پران تشہد، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ۔ پران چھِ أسۍ، پتہٕ پران چھِ أسۍ وتقبل شفاعتہ۔ یہِ وتقبل شفاعتہ کیٛازِ ترٛاوو أسۍ؟ اچھا، اَسہِ کۄس لار چھِ پتہٕ؟ اَسہِ کۄس لار چھِ پتہٕ؟ وتقبل کیٛازِ ترٛاوو أسۍ؟ بیٚیہِ چھُ مسئلہ شفاعت چھُ بوٚڑ گۄڈٕ۔ یہِ چھُ مسئلہ شفاعت بوٚڑ۔ أڑۍ چھِنہٕ مانٲنی شفاعت، مگر أسۍ چھِ مانان شفاعت۔ أسۍ چھِ شفاعت مانان، سٲری اہلِ اسلام۔ أسۍ چھِ مانان شفاعت کبریٰ حضرت رسول خدا۔ اہلِ بیتن ہٕنٛدۍ یِم زن دعا چھِ، تِم چھِ بٔرِتھ شفاعت کہِ دعا سۭتۍ۔ بارِ الہیٰ، اَسہِ کر حضرت رسول خدا سٕنٛز شفاعت نصیب۔ معصومیٖن کران دعا۔ حضرت امام زین العابدین سٕنٛدۍ دعا چھِ بٔرِتھ شفاعتہٕ سۭتۍ۔ اَسہِ کر شفاعت۔ ییٚلہِ تِم ژھانٛڈان، حالانکہِ تِمے چھِ شفیع اَسہِ، مگر تِم ژھانٛڈان حضرت رسول خدا سٕنٛز شفاعت۔ پتہٕ کیٛازِ دَپو أسۍ نہ؟ یہِ چھُنہٕ ضروٗری۔ تَمیُک معنی گوٚو شفاعت چھَنہٕ ضروٗری۔ أسۍ کیٛاہ منٛگان چھِ؟ وتقبل شفاعتہ وارفع درجتہ۔ خدایا، یۄس شفاعت حضرت کرن پگاہ یا وٕنکیٚنس تہِ، تِم چھِ وٕنکیٚس تہِ شفاعت کران۔ یۄس شفاعت تِم کرن اَسہِ ییٚتہِ تَتہِ، سۄ کر تہٕ سٲنِس حقس منٛز قبوٗل۔ أسۍ چھِنہ منٛگان یہِ شفاعت۔ وارفع درجتہ، یہِ چھُ تمنا پنُن۔ تِہُنٛد درجہٕ کھار تہٕ بیٚیہِ تہِ تھوٚد۔ یہِ چھُ تمنا، تِمن چھُ درجہٕ ہیوٚرُے ہیوٚرُے، مگر یہِ چھُ تمنا۔ کانٛہہ چھُنہ وَنان، ہے، تِمن ہے درجہٕ چھُ ہیوٚر، فاتحہ کر چھُکھ سوزُن، کیٛازِ چھُکھ سوزُن؟ تِمن ہے چھُ یِتھ پٲٹھۍ مقام حٲصِل، ژٕ کیٛازِ دَپان وارفع درجتہ؟ پٔرِو دُعا اہلِ بیتن ہٕنٛز، پٔرِو امام زمان، امام زین العابدین سٕنٛز دُعا، تَتھ منٛز چھُنہ وارفع درجتہ، وارفع درجتہ وعظم قدرہ وارفع مکانہ۔ پٔرِو، یہِ چھُ اہلِ بیتن ہٕنٛز تعلیٖمات کِتھ پٲٹھۍ چھِ شفاعت قبوٗل۔ اچھا، وۄنۍ یہِ چھُنہٕ ضروٗرت کِہیٖنۍ تہِ۔ اچھا، وۄنۍ ترٛوو وۄنۍ یہِ کۄس لار چھِ؟ اَسہِ چھِنہ 15 مِنَٹ تھٲومٕتۍ خۄداے سٕنٛدِ باپتھ یا اوٚڑ گٲنٛٹہٕ۔ اَتھ کیٛازِ چھِ یِم کَرُن؟ نہ، یہِ چھُ دراصل شفاعت ژَٹٕنۍ وارٕ وارٕ۔ اَمیُک تصورٕے ژَٹُن، یُس زَن نوٚو نسل ژَٹہِ پانَے۔ وٕنکیٚس چھِنہٕ پَران، وٕنکیٚس چھِنہٕ نٔے نسل تہِ وَنان وتقبل شفاعت۔ اچھا، وۄنۍ دۄن سجدن منٛز چھُ تھوٚد وۄتھُن، سُنت مؤکدہ چھُ استغفر اللہ ربی واتوب الیہ۔ نہ، سبحان ربی الاعلیٰ و بحمدہ، بس ؤتھۍ تھوٚد، اللہ اکبر، اللہ اکبر۔ اَدٕ حظ، اَتھے چھِ استغفار پَران، یہِ سُنت مؤکدہ چھُ۔ نہ، یہِ چھُنہٕ ضروٗری کِہیٖنۍ تہِ۔ تیٚلہِ ؤنِو جناب رسالت مآب چھُ لا ضروٗری۔ تِہُنٛد شریعت چھُ لا ضروٗری۔ مۄکلے کتھا، فٲصلہٕ گوٚو اَکے ساتہٕ کَرُن، یہِ وۄنٛدٕ منٛزٕ چھُنہٕ گرِ گٔژھِتھ تھاوُن، اَکے ساتہٕ دَپُن یہِ چھُنہٕ لا ضروٗری۔ مۄکلے کتھا، گوٚو فٲصلہٕ۔ جبر چھا دیٖنَس منٛز کٲنٛسہِ؟ ہانکل ہیوٚت چھا کانٛہہ؟ ژٕ پھیر دیٖنَس منٛز۔ تبر ہیوٚت چھا کانٛہہ؟ مگر یِم نوٚو نسل مہ کٔرِو خراب۔ نوٚو نسل، تُہۍ چھُو وَنان بہٕ تۄہہِ، زِ نوٚو نسل مہ کٔرِو خراب۔ تہٕ یی اوسُس بہٕ تۄہہِ سۭتۍ کلام کران۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یِم چھِ یِوان نۄمنٕے مجلسن منٛز بیان کرنہٕ۔ یُس زَن شعوٗر یِیہِ، یِہوٚے شعوٗر چھُ منٛگان اِسلام، خۄدا شعوٗر، شعوٗر ییٚلہِ شعوٗرِ وحدانیت، شعوٗرِ نبوت، شعوٗرِ عدالت، شعوٗرِ ولایت، شعوٗرِ معاد، یعنی تِم احکام یِم پروردگارن اَسہِ سوٗزۍ، تِہنٛدِس متعلق کرٕنۍ برابر تِم رٲچھ، تِمن رٲچھ کرٕنۍ، تِم عملہِ منٛز اَنٕنۍ، تِم برونٛہہ کُن پکناوٕنۍ، نسلن بعد نسل، نسلن بعد نسل، نسلن بعد نسل۔ یِم چھِ شعوٗر۔ اَکُے چیٖز چھُنہٕ شعوٗر۔ أسۍ دَپان أسۍ چھِ وِلٲیی۔ جان چھُ وِلٲیی سٲری، مگر کُس چھُنہٕ وِلٲیی؟ کُس چھُنہٕ وِلٲیی؟ یِمن ولایت محمد و آلِ محمد سٲری مُسلمان دَپان، اہن حظ، اَسہِ چھُ ولایت محمد و آلِ محمد۔ صلوات پٔرِو۔ ژےٚ منٛزٕ باغ ترٛووُتھ یہِ ولایت، باقٕے کیٛاہ چھِ؟ شعوٗرِ ولایت۔ خۄدا بخشِن علامہ اقبالس، Reconstruction of Religious Thought in Islam۔ اتھ منٛز چھُنہ سُہ شعوٗرِ نبوت تہِ کران پیش، شعوٗرِ ولایت تہِ کران پیش۔ یہِ گوٚو اقبال سُنٛد شعوٗرِ ولایت۔ یہِ چھُ سارنٕے ہٕنٛدِ باپتھ۔ سٲری چھِ شعوٗرِ ولایت تھاوان۔ یہِ چھُ لٲزِم شعوٗرِ نبوت پتہٕ شعوٗرِ ولایت۔ بہرحال، حٮ۪س تھٲیِو، حواس تھٲیِو، سارنٕے کٔرِو احترام، کٲنٛسہِ مہٕ کٔرِو بے احترٲمی، سارنٕے ہُنٛد بوٗزِو۔ سٲری کھیٲیِو، چیٲیِو، عزت، احترام، سورُے چھُ، مگر حٮ۪س تہٕ حٮ۪س تہٕ حٮ۪س۔ کٔرِو حٮ۪س، تیُتھُے آسہِ نتیٖجہٕ، کرو نہٕ حٮ۪س، تیُتھُے آسہِ نتیٖجہٕ۔ خۄداے تعالیٰ چھُنہٕ کٲنٛسہِ سۭتۍ کانٛہہ ذٲتی رِشتہٕ تَس بہٕ نہ کِہیٖنۍ نہٕ۔ سُہ چھُ عمل ژھانٛڈان۔ سُہ عمل کٔرِن خۄداے تعالیٰ، تَمیُک دِیِن اَسہِ توفیٖق اِنشاءاللہ۔ پرٛٮ۪تھ وقتہٕ یِمَن دۄہَن منٛز، ماہِ ذی الحجَس منٛز یُس عبادتُک رٮ۪تھ چھُ تہٕ حجۃ الاسلامُک رٮ۪تھ چھُ، باقٕے دۄہَن ہُنٛد رٮ۪تھ چھُ، یِم زَن متبرک دۄہ چھِ۔ تہٕ پَتہٕ چھُ محرم الحرام، پَتہٕ چھِ عزادٲری۔ تہٕ خۄدا دِیِن توفیٖق، تِتھَے پٲٹھۍ تھاوو عزادٲری یِتھ پٲٹھۍ پَکان ٲس، اِنشاءاللہ۔ تَتھ گژھِ نہٕ گژھُن شرعی معیار نٮ۪بر گژھِ نہٕ گژھُن کِہیٖنۍ تہِ۔ شرعی معیار سُہ چھُ ٲستھٕے، ٲستھٕے تہِ، مگر مجلس، آداب مجلسن ہٕنٛدۍ، شعوٗر یِمن مجلسن ہُنٛد، یہِ زانُن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، یہِ نہ چھَنہٕ میٛٲنۍ مجلس کینٛہہ، یہِ چھِ خۄداے تعالیٰ سٕنٛز مجلس، یہِ چھِ انبیاہن ہٕنٛز مجلس، یہِ چھِ سرکارِ انبیاء سٕنٛز مجلس صلی اللہ علیہم اجمعین۔ یہِ چھِ اہلِ بیتن ہٕنٛز مجلس، یہِ چھِ اسلامٕچ مجلس، تہٕ یہِ چھُ پیغام پتہٕ اتھ مجلس منٛز یِوان دِنہٕ، حسینی ناوس پٮ۪ٹھ دِوان دُنیاہس دِنہٕ۔ تہٕ اتھ منٛز گژھِ شعوٗر پٲدٕ کرُن، تہٕ لُکن گژھِ نہٕ کھٔر امِچ کرٕنۍ، لُکن گژھِ نہٕ نفرت امِچ پٲدٕ کرٕنۍ، لُکن گژھِ نہٕ ترمیٖمات ہاوٕنۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اصلی اتھ روح کربلٕچ یہِ مجلس چھُ، سُہ گژھِ نہٕ گژھُن کِہیٖنۍ تہِ۔ تِکیٛازِ یُس زَن یہِ مجلس چھےٚ، مجلس حسینی، اَتھ چھِ امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماوان۔ بہٕ پَکہٕ وۄنۍ ربطِ مُصیبتَس کُن۔ تہٕ یَتھ کَرو بیٚیہِ تہِ دعا بارِ الہیٰ۔ از چھِ مکس منٛز چٲنۍ مہمان، از چھِ کربلاہس منٛز چٲنۍ مہمان تہٕ چٲنِس نبی سٕنٛدۍ مہمان۔ تِم چھِ دُعا منٛگان، تِہنٛدِس دُعاہس تھاو سون دُعا شٲمِلِ حال۔ تِمن بخشکھ، سارنٕے بخشکھ۔ خدا تعالیٰ چھُ بخشان یِمن، یِمن بخشان۔ ہُمن تہِ، نۄمن تہِ۔ بیٚیہِ یِم پننٮ۪ن مُلکن منٛز آسن بِہِتھ، مجلس آسن بناوان، ذِکرِ خۄدا آسن کران، سارنٕے بخشان۔ الٰہی، سون توبہٕ تہِ کر تہٕ قبوٗل۔ سانٮ۪ن اسلافن کر تہٕ رحمت و مغفرت۔ بیٚیہِ کیٛاہ، یِہوٚے دُعا یِہِنٛدِ باپتھ گژھِ تُہُنٛد۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام چھِ ارشاد فرماوان، حضرت امام حسین علیہ الصلوۃ والسلامن یۄس شہادت دِژ، تتھ کۭتیاہ ثواب چھِ، سُہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ ذہنس منٛز ؤنِتھ۔ سُہ ہیٚکہِ نہٕ ذہنس منٛز کٕہٕنۍ ؤنِتھ۔ یہِ چھِنہٕ حضرت سٕنٛدۍ لفظ چھِنہٕ، یہِ چھُ اَمیُک مفہوٗم گۄڈٕ۔ پتہٕ چھِ دَپان، ارشاد فرماوان، پتہٕ ترٛےٚ چیٖز چھِ اَسہِ برونٛٹھ کنہِ تِہنٛدِ ثوابٕچ۔ الشفاء فی تربتہ، یُس تربت مبارک چھُ، خاص قبرِ شریف، سُہ چھُنہٕ بنان دُنیاہَس منٛز سہل سہل چھُنہٕ بنان۔ الشفاء فی تربتہ والدعاء مستجاب تحت قبتہ۔ یُس حضرت امام حسینس قُبس تحت پرِ دعا، قُبس تل پرِ دعا، یہِ چھُ اجر آمُت دِنہٕ امام حسینس۔ تسُنٛد دعا چھُ گژھان قبوٗل، سُہ چھُنہٕ رد گژھان کِہیٖنۍ۔ اَدٕ کِتھ پٲٹھۍ گژھٮ۪س قبوٗل، کِتھ پٲٹھۍ گژھٮ۪س قبوٗل، رد چھُنہٕ گژھان کِہیٖنۍ۔ پتہٕ چھِ فرماوان، یِم مجلسہِ عزادٲری ہٕنٛز امام حسینس ناوس پٮ۪ٹھ گژھن قٲیِم، تِمن چھُ امام حسینہِ قُبُک حُکُم۔ یُس اکھاہ تتہِ دعا کرِ، خداے تعالیٰ چھُ دعا تِہُنٛد قبوٗل کران۔ یِم قُبہٕ چھِ، یہِ چھُنہٕ وَنو سونُے قُبہٕ، پرٛٮ۪تھ قُبہ چھُ۔ یُس عزادٲری ہُنٛد قُبہٕ چھُ، یہِ چھُ امام حسینٕنۍ مقامٕچ مٔزوٗرۍ۔ تہنٛدِ برکت چھِ اَسہِ سٲنۍ حاجات کران روا پروردگار عالم۔ والشفاء فی تربتہ، والشفاء فی تربتہ۔ تفصیٖل کرٕ ہا یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ تہٕ وار چھُنہٕ کٲفی، چھُ یہِ۔ وۄنۍ چھِ مجلسن ہٕنٛز کتھ۔ یِم مجلسہٕ یِہنٛدِس ناوس پٮ۪ٹھ چھِ یِوان کرنہٕ، امام عالی مقام علیہ الصلوۃ والسلام فرماوان، تِہُنٛد حُکُم تہِ چھُ تتہِ تی۔ تتھ چھِ وسان رحمت، یِتھ پٲٹھۍ کُتھ چھِ وسان رحمت۔ تتہِ چھِ ملٲیِک وسان، تتہِ چھِ بِہِتھ ملٲیِک۔ یِتھ پٲٹھۍ سُنی رٮ۪وایتن منٛز تہِ چھُ، شیعہ رٮ۪وایتن منٛز تہِ چھُ آمُت۔ دۄشوے چھِ قٲیِل، ییٚلہِ شہادت گٔے حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ، 70,000 ملک ؤتھۍ آسمانہٕ خۄداے سٕنٛدِ اِذنہٕ سۭتۍ۔ أسۍ کرو حضرتس یٲری، مگر کار اوس گُزریومُت۔ عرض کوٚرُکھ بارِ الہا، وۄنۍ کیٛاہ کرو أسۍ؟ اَسہِ درٛاو نہٕ تمنا کِہیٖنۍ تہِ، ییٚمہِ تمنا باپتھ اَسہِ درخواست کرے تہٕ وسے زٔمیٖنہِ منٛز۔ یہِ چھِ چٲنۍ مشیت۔ خۄداے تعالیٰ ہن کوٚر تِمن امر، تُہۍ بِہِو قیامتس تام 70,000 ملک، تُہۍ ٲسِو دۄہس تہٕ راتس ودان امام حسین۔ تُہۍ ٲسِو امام حسینس دۄہس تہٕ راتس ودان۔ اَسہِ چھُ علماء نِش بوٗزمُت۔ مےٚ چھُ اَسہِ ووٚنمُت، یِم اہلِ دِل ٲسۍ، تِمو چھُ ووٚنمُت، یِم اہلِ نظر علماء منٛز ٲسۍ، اہلِ باطن تہِ یِم زَن ٲسۍ مقامَس پٮ۪ٹھ وٲتمٕتۍ، تِم ٲسۍ یِمَن ملکَن ہُنٛد صدا وَدنُک بوزان۔ یِم گژھن نا باطنی کَن تہِ آسٕنۍ۔ یعنی ملکوتی، سُہ ملکوتی، سُہ یی نہٕ کٲنٛسہِ مرثی، یِن نہٕ کٲنٛسے ذہنہِ منٛز تِم کم مرثی چھِ۔ ملکوتی مرثی۔ سوز ساز امام حسین ییٚمہِ شہادت۔ پتہٕ ہسا ییٚلہِ بانگ ٲس گژھان نٮ۪مازِ ہِنٛز، تَمہِ ساتہٕ ٲسۍ تِم ژھۄپہٕ کران۔ وۄنۍ یِہُنٛد وَدُن امام حسینس، یہِ چھِ پانہٕ عبادت۔ دوستو، یہِ خدا فرمایہِ کر، سۄ چھےٚ عبادت۔ خدا فرمایہِ ژٕ وَد، سۄ چھےٚ عبادت، سۄ چھےٚ نٮ۪مازٕے۔ خدا فرمایہِ یہِ کار کر، سۄ چھےٚ عبادت۔ یہِ چھُ حاکمس تام۔ یہِ چھُنہٕ بہٕ نٮ۪مازٕے یٲژ چھَنہٕ عبادت۔ واریاہ چیٖز چھِ عبادت۔ تِمن فرموو پروردگارِ عالمن، یہِ چھِ عبادت۔ یِم چھِ عبادت۔ لہذا تِہُنٛد تَتہِ وَدُن امام حسینس چھِ عبادت۔ یِتھَے پٲٹھۍ یِم یَتھ یِمن مجلسن منٛز یِوان چھِ امام حسینن، یِم چھِ بیٚہان، یِم چھِ عبادت کران، ملک چھِ یِمن لیکھان ثواب۔ یِمن منٛز تہِ چھِ ملک گردش کران، تِکیازِ یِم چھِ ملکوتی۔ ملکوت چھُ نظرِ یتھ سٲرسٕے عالمس سٲنِس۔ ملکوتی۔ عالمِ قدس یتھ ونان چھِ، ہیٚرِم عالم۔ اسہِ نِش چھُ غٲیب، اسہِ چھِنہٕ تِم أچھ ییٚتہِ۔ أسۍ زانو مٔرِتھ، وٕنکیٚس نہٕ کِہیٖنۍ۔ تہٕ یِم زن ملکوتی چھِ، یِم قدسی، یِم زن چھِ انبیاء، اولیاء یا تِم افراد، اشخاص، یِم قدسیان، یِمن قدسیان چھِ ونان، تِہنٛز نظر چھِ بالکل یِتھے پٲٹھۍ آسان برونٛٹھ کنہِ زن زٔمیٖن، یِتھے پٲٹھۍ زن آسان چھِ واجہِ منٛز کرٛانٛکھ، یِتھے پٲٹھۍ چھِ یِمن زٔمیٖن۔ توے چھِ یِہٕنٛز نظر تہِ آسان نوٚمنٕے مجلسن منٛز۔ یِم مجلس امام حسینس ناوس پٮ۪ٹھ قٲیِم گژھان، مجلس یتھ منٛز وا حسینا آسہِ، وا حسینا، یتھ منٛز وا حسینا۔ أسۍ وَنو، از چھُ ماتم، از چھِ عبادت، مگر أتھۍ عبادتس منٛز چھُ ماتم۔ حاجین چھِ پتہ، از کِتھ پٲٹھۍ چھُ حضرت مسلم سُنٛد ماتم یِوان عرفاتس منٛز۔ تِمن چھےٚ خبر۔ تتہِ کِتھ پٲٹھۍ چھِ دعایہِ عرفہ تہِ یِوان پرنہٕ۔ یِم پرن وٲلۍ چھِ تِم پران، مگر مرثی تہِ چھِ آسان، واویلا تہِ چھُ آسان، وا مسلما تہِ چھُ آسان۔ واعظ چھُ وعظ پران، مرثی خوان چھِ مرثی پران۔ تتہِ چھنہٕ پابندی تتہِ حکوٗمت کہِ طرفہٕ اتھ کِہیٖنۍ تہِ، توے چھِ کران از تتہِ تہِ ماتم، کربلا تہِ ماتم، پرٛٮ۪تھ روزس منٛز ماتم، شیعہ دُنیاہس منٛز ماتم۔ اسہِ تہِ چھُ ماتم از۔ أسۍ چھِ دپان، از آو دروازٕ مُژرنہٕ کربلاہس۔ مگر اگر یہِ تہِ وٕچھو، یہِ گوٚو عملی طور۔ مگر کربلاہس مُژرو دراصل حضرت رسول خداین دروازٕ۔ سُہ گوٚو ذہنی تصوری تربیت۔ دروازٕ مُژرووُن، کٔرِن کربلہٕکۍ پٲدٕ نفر أتی پننہِ گرِ۔ مگر عملی گوٚو از۔ عملی گوٚو از۔ کیٛاہ گوٚو عملی؟ حضرت امام عالی مقام سُنٛد سفیٖر آو کوفہٕ سوزنہٕ، تَتہِ کٔر کوفہٕ کیو بیعت، پتہٕ پھُٹرٲوٕکھ بیعت، کٔرٕکھ غدٲری۔ یِم نہٕ شیعیانِ آلِ محمد ٲسۍ، تِمے درٛاے تہٕ کوٚرُکھ یرغمال راتھ شبس منٛز۔ راتھ شبس منٛز ٲسۍ أکِس بُجہِ ہٕنٛدِ گرِ۔ صُبحن سوٗزُکھ فوج تہٕ حضرت مسلم درٛاے، تِکیٛازِ یہِ چھُنہ شہیٖد گرُک، یہِ چھُ بنی ہاشم۔ سلاح سامان گوٚنٛڈُن، سلاح سامان گوٚنٛڈُن۔ یہِ خاتوٗن یۄس دوستدار ٲس، یہِ چھِ ودان۔ یہِ چھُ أمسٕے ونان چھِ غریٖبِ کوفہ۔ پتہٕ گوٚو اسیٖرِ کوفہ گۄڈٕنیُک اسیٖر یِوان۔ پتہٕ آو جنگس منٛز، ییٚمہِ ساتہٕ درٛاو جنگ کرنہِ، تِمن ییٚلہِ فوج تُلسس درٛاو، پتہٕ ووٚن ما بیٚیہِ أنٛدرٕ کنہِ، یہِ چھِ بُزدِلی آلِ ہاشمن۔ مرُن چھِ تِمن سعادت، توے کِنۍ سلاح سامان گٔنٛڈِتھ درٛاے، تِمن سۭتۍ کوٚرُکھ جنگ۔ ییٖتِس کالس خستہٕ گوٚو، پتہٕ بہٕ چھُس مۄختصر کران، ییٖتِس کالس پتہٕ اسیٖر آو کرنہٕ، آو ابن زیادس برونٛٹھٕ کنہِ۔ گوٚو کربلا اتے پٮ۪ٹھٕ شروٗع، کربلا گوٚو اتے پٮ۪ٹھٕ شروٗع۔ یِہوٚے چھُ سُہ دۄہ، پرٛٮ۪تھ جایہِ چھُ ماتم، پرٛٮ۪تھ جایہِ چھُ ماتم یِوان کرنہٕ۔ کربلاہَس گوٚو دروازٕ یَلہٕ۔ گۄڈٕ چھُنہٕ تَتھ بنٛد دروازٕ مِکٮ۪ن عملی طور گۄڈٕنِچ قۄربٲنی چھِ یِہوٚے آلِ رسوٗلَن ہٕنٛز صلی اللہ علیہم اجمعین، یِہوٚے چھِ گۄڈٕنِچ قۄربٲنی۔ دِژ حضرت مسلم علیہ السلامن قۄربٲنی، کٔرٕن وَتھ تیار حضرت امام حسین باپتھ۔ یپٲرۍ ٲسۍ امام عالی مقام تہِ کوفس نزدیٖک وٲتمٕتۍ۔ یپٲرۍ گٔیہِ شہادت۔ حالات بدلے کال صبحن لمحہ بہ لمحہ، حالات بدلان، حالات بدلان، ییٖتِس کالس گرفتار آیہِ کرنہٕ، پتہٕ آیہِ ابن زیادس ملعوٗنس برونٛٹھ کنہِ تھاونہٕ۔ تٔمۍ دیُت حُکُم، کھٲلِوکھ یہِ تہٕ ہانی بن عروہ رضی اللہ عنہ، یہِ بڑِ قبیٖلُک سردار، آلِ رسول، ییٚمۍ زن پناہ دیُت حضرت مسلمس پننہِ گرِ۔ دۄشوے دوٚپُکھ، یِم گژھن دۄشوے یِنۍ مارنہٕ۔ پتہٕ کھٲلِکھ پُشتِ بامس پٮ۪ٹھ، پُشتِ بامس پٮ۪ٹھ کھٲلِکھ، پُشتِ بامس پٮ۪ٹھ کھٲلِکھ دۄشوے۔ مےٚ کوٚر بالکل مۄختصر اشارے یوت، بہٕ ترٛاوٕ مجلس۔ صاحبانِ مقتل چھِ لیکھان، یہِ بۄنہٕ کنہِ گفتگو گوٚو ابن زیاد سٕنٛز زبٲنۍ، خدا کٔرِن تتھ لعنت۔ سۄ کۭژاہ بد زبان ٲس، سۄ کۭژاہ بد زبان۔ أمۍ شرٲبۍ دیُت پتہٕ حُکُم، شراب چٮ۪وان، کھٲلِکھ یِم دۄشوے پُشتِ بامس پٮ۪ٹھ۔ مقتل وٲلۍ چھِ لیکھان، ییٚمہِ ساتہٕ حضرت مسلم أکِس أکِس پٲیِس چھُ کھسان وۄنۍ، پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ حسین، حسین، آے واویلا۔ جلادس دوٚپُن، مےٚ دِتہٕ مۄہلت، بہٕ پرٕ ہا زٕ رکعت نٮ۪ماز۔ سۄنت پرٕ ہا بہٕ زٕ رکعت نٮ۪ماز۔ کیازِ اسہِ اہلِ بیتن چھُنہٕ آسان شہادت مگر نٮ۪ماز پٔرِتھ۔ اکھ رٮ۪وایت چھِ، تٔمۍ دیُتُن اجازت، بیٛاکھ رٮ۪وایت چھِ، دیُتنس اجازت، مگر غٲلباً آسہِ یِہوٚے صحیح، دیُتُن اجازت، تِکیازِ أمِس چھُ پتہٕے پٔرِن وۄنۍ، أمِس تہِ چھُ مَرُن، یہِ چھُ مےٚ مارُن تہٕ پٔرِن وۄنۍ کیٛاہ گوٚو؟ یِم مۄہلت دِژنس، ییٖتِس کالس پٔرِن نٮ۪ماز۔ ییٚمہِ ساتہٕ سلام پھِر حضرت یِمن دۄشوٕنۍ، دوٚپ أمۍ قاتلن ملعوٗنن، تُہۍ ؤتھِو تھوٚد اِستادٕ، رٔٹِو گردن۔ عزادارو، ہاے واویلا۔ وٕچھِو کیٛاہ گوٚو، فی سبیل اللہ مرُن، شہادتُک درجہٕ کوتاہ چھُ مقام۔ یِم چھِ آلِ رسول تیار شہادت باپتھ۔ رٔٹِو گردن۔ رٔٹِو گردن۔ دپان دۄشوے سر آیہِ جُدا کرنہٕ، تِم آیہِ کوچس کُن لاینہٕ۔ دپان، تَمہِ ساتہٕ کیٛاہ گوٚو؟ تَمہِ ساتہٕ ووت دُہ اَتہِ۔ سبحان اللہ۔ دُہ ووت اَمہِ ساتہٕ۔ کوچس منٛز ترٛاوُن۔ حُکُم اوس، بدن تہِ ترٛٲیِو یِتھَے پٲٹھۍ کوچس منٛز۔ اَمہِ پتہٕ کیٛاہ وَنہٕ بہٕ، تُہۍ ہیٚکِوا بوٗزِتھ؟ پتہٕ آیہِ رَز کرنہٕ دۄشوٕنی حضرت منصوٗر۔ آیہِ کوچن منٛز پھِروَنہٕ۔ سر آیہِ نٲزن کھارنہٕ۔ سٲرسٕے کوفس آیہِ پھِرنہٕ۔ پتہٕ آو وننہٕ، یِم دۄشوے سر سوٗزِکھ شام۔ عزاداران، یِم سوٗزِکھ شام۔ واویلا۔ توے چھِ علماء لیکھان، اصحاب مقتل لیکھان، دپان، اہلِ بیتو منٛزٕ یُس سر گۄڈٕنی نیزس آو اسلام کِس تٲریٖخس منٛز کھارنہٕ، سُہ گوٚو سرِ مسلم بن عقیل۔ یہِ چھُ شرم اسلام کِس تٲریٖخس، شرم عزادارانِ حسین۔ اسلام، اسلام، وٕچھِو اسلام کیٛاہ گوٚو۔ أتی تٔرِنو فِکرِ اسلام کیٛاہ گوٚو۔ واویلا۔ یہِ وَنہٕ بیٚیہِ، یہِ وَنہٕ بیٚیہِ۔ یِم چھِ لیکھان، اہلِ بیتو منٛز یُس سر گۄڈٕنی یُس سر گۄڈٕنی اسلام کِس تاریٖخس منٛز آو نیزس کھارنہٕ، سُہ چھُ حضرت مسلم سُنٛد سرِ مبارک۔ پتہٕ صحابیو منٛز چھُ ہانی بن عروہ رضی اللہ عنہ۔ مگر صحابن ہٕنٛدۍ سر چھِ تَمہِ برٛونٛہہ آمٕتۍ اموی دورس منٛز نیزس کھارنہٕ۔ تِم آیہِ گۄڈٕنی، یہِ گوٚو سنت۔ صحابن ہٕنٛدۍ سر تہِ کھارٕنۍ نیزس، اہلِ بیتن ہٕنٛدۍ سر تہِ کھارٕنۍ نیزس، رسول سٕنٛدِس فرزند سُنٛد سر تہِ کھارُن نیزس۔ آ، واویلا، وۄنۍ کھٮ۪موا أسۍ قرار؟ أسۍ مارو نا پان، یہِ کُس اسلام چھُ؟ أسۍ وٕچھو نا، یہِ کیٛاہ گوٚو، کلمہٕ گوٚو۔ یِم ٲسۍ نا اُمتِ محمدی، یِم ٲسۍ نا حافظ قرآن۔ یِمو نیزٕ گرٛاے کھٲرۍ یِم سٲری اہلِ بیت کربلاہس منٛز۔ دپ، یی گوٚو تَمہِ ساتہٕ تہِ ژھوٚٹ کرُن، یی گوٚو تَمہِ ساتہٕ تہِ، ییٚلہِ بہہِ ضربہِ آو سر حسین سُنٛد جُدا کرنہٕ۔ گرد ؤژھ، گرد ؤژھ، اللہ، گرد ؤژھ تَمہِ ساتہٕ۔ سر آو جُدا کرنہٕ یِوان۔ سر آو جُدا کرنہٕ یِوان۔ پیغمبر خدا آو تشریف فرما، سپُن تشریف فرما۔ حضرت زہرا آیہِ، امیر المومنین آو، حضرت حسن مجتبیٰ یِم علیہم السلام سٲری آے۔ دۄکھ پیوکھ، دۄکھ پیوکھ از۔ رسول خدایس دۄکھ، بوٚڑ دۄکھ۔ از روٗدُس نہٕ پرٕ کِہیٖنۍ تہِ۔ وۄنۍ روٗدُس نہٕ کٕہٕنۍ تہِ خاندانہٕ منٛز أکِس فرزندس ورٲے۔ یِم سٲری چھِ خاک برسر ودان۔ بہرحال، قٲفلہٕ گوٚو روانہٕ، قٲفلہٕ گوٚو اَتہِ پٮ۪ٹھٕ روانہٕ کوفہٕ، تَتہِ پٮ۪ٹھٕ شام۔ یِم سر آیہِ نیزس کھارنہٕ سٲری۔ بُتھِ اوس کوفس منٛز سرِ حضرت امام حسین علیہ الصلوۃ والسلام۔ أتی ترٛاو مجلس۔ قٲفلہٕ آو، اسیرن ہُنٛد قٲفلہٕ تہِ آو، سرن ہُنٛد قٲفلہٕ تہِ آو۔ حضرت مسلم سُنٛد اوس برونٛٹھٕے آمُت، یہِ اوس آمُت برونٛٹھٕے سوزنہٕ ہور۔ سُہ درٛاو برونٛہہ برونٛہہ، گویا ما آسہِ بٲطِنَس اوس تٔمۍ پنٛنِس برادرَس امام حسینَس ووٚنمُت، تُہُنٛد سر کھارِ ظٲلِم ابن زیاد نیزس، مگر بہٕ چھُس تابعدار تُہُنٛد، تُہُنٛد سفیٖر چھُس بہٕ۔ مےٚ چھُ کربلا بناوُن۔ گۄڈٕ گژھِ میون سر کھسُن نیزس۔ گۄڈٕ گژھِ میون سر کھسُن نیزس، اَدٕ گژھِ میون سر کھسُن۔ دپان یہِ قٲفلہٕ آو، یِمن آیہِ مۄہلت، یِم تمام بیٖبہٕ آیہِ حضرت مسلم سٕنٛزِ قبرِ پٮ۪ٹھ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ، بہر کَتہِ یِیِو؟ وۄنۍ کیٛاہ پَرٕ کیٛاہ بہٕ اَمہِ؟ یِمو کیٛاہ تھوٚو پانَس باقٕے وطنَس؟ کیٛاہ چھِ کران؟ أسۍ وَنو زبانہِ حال۔ أسۍ وَنو یِمو بیٖبو آسہِ ووٚنمُت زبانہِ حالَس منٛز، حالانکہِ رٮ۪وایت چھےٚ، رٮ۪وایت چھےٚ آمٕژ، یِمو کم کم کلام کٔرۍ تَمہِ ساتہٕ، یِم آسہٕ سیٖنہٕ زٔنی کران۔ وا حسینا، وا مسلما، وا حسینا، وا مسلما، وا حسینا، وا مسلما، وا حسینا۔ دپان۔ کر گٹہٕ شامیو۔ ییٚلہِ اہلِ بیت کٔرِتھ زنجیٖر۔ نی ظالمو شاہ سٕنٛدٮ۪ن حلال خانن کوٚرہکھ قٲد خان۔ شاہ سٕنٛدٮ۪ن صبر، صبر، صبر۔ کوٚرہکھ قٲد خان، چھُ گۄڈٕنیُک قٲد خان ییٚتہِ کوفس واتنٲوِتھ۔ ؤنِو نا، مسجد اندر۔ کوفہٕ۔ یا حسین۔ کوفہٕ مسجد منٛز واتنٲوِتھ شامس، بیٖبہٕ گٔے جمع محرابس تہٕ ممبرس تل۔ بیٖبو۔ سُہ محراب تہٕ ممبر۔ ییٚلہِ ڈیوٗٹھ۔ محرابس کُن نظر پیٚیہِ۔ واویلا تُلُکھ۔ ییٚلہِ محرابس تہٕ ممبرس کُن نظر۔ ییٚلہِ محرابس ممبرس کُن نظر پیٚیہِ نا، کیٛاہ کوٚر؟ أتی چھِ حضرت مسلمٕنۍ قبرِ شریٖف۔ محراب چھُ أتی، ممبر چھُ أتی۔ کیٛاہ کوٚرُکھ؟ گۄڈٕنٮ۪تھ کوٚتَتھ گژھن ماتم؟ ماتمٕے ماتم، گۄڈٕنٮ۪تھ کوٚت گٔے؟ مےٚ دی ژٕ وَننہٕ۔ ہے، خان صٲب۔ گۄڈٕ شاہس تل ممبرس للہٕ کارن۔ گۄڈٕ گٔے اَتھ ممبرس تل للہٕ کار۔ کیٛاہ ہٮ۪کو نہٕ ؤنِتھ یِتھ پٲٹھۍ وزنہٕ سان۔ دوٚپُکھ، ییٚتھ جایہِ بابہٕ شیرِ خۄدا۔ مورُکھ پران نٮ۪مازٕ۔ جی جامر چاک، وۄنۍ خاک أمہِ کُلثومے۔ فریاد دیُتُکھ اَتھ ممبرس بابو۔ بابو، ژٕ ٲسۍ دیٖن دُنیاہُک بادشاہ۔ از چھِ کورٮ۪ن پھِروان۔ دَپان، یہِ چھُ ودان اَتٮ۪تھ، یہِ چھُ ودان اَتٮ۪تھ، ژٕ کوٚرُکھ ماتم۔ اَمہِ پتہٕ کیٛاہ؟ کیٛاہ؟ صاحبِ کلام بیان خدا کٔرِنۍ۔ دَپان أسۍ أتی یوت کَتہِ وَدٕ ہن؟ دَپان خلقو، بیٚیہِ چھِ تٔتھۍ مسجدِ منٛز، تُہۍ بوٗزِو، بوٗزِو، ترٛٲومٕژ لار۔ چھےٚ تٔتھۍ مسجدِ منٛز ترٛٲومٕژ یَس یَس یاد چھُ، یَس پتہ چھُ، سُہ رَٹہِ پوٚتُس شاہ مُسلِم۔ کوفٕکۍ غریٖبن۔ مسجدِ منٛز کوفٕکۍ غریٖبن بیٚیہِ ییٚتہِ تٔتی کٔرٕس جان فِشٲنی ہانی مظلوٗمن۔ ہانی سٕنٛز قبر مُبارک۔ مگر یِمو کیٛاہ کوٚر وۄنۍ؟ حضرت مسلم سٕنٛز قبر۔ دَپان ییٚلہِ نظر پیٚیہِ تَتھ قبرِ کُن، پیوٚکھ یاد حضرت مسلم۔ تازَے تازَے پیوٚکھ یاد۔ کیٛاہ چھِ کران بیٖبہٕ؟ حسین حسین تہِ کران، مگر تَمہِ ساتہٕ کیٛاہ کوٚر؟ واہ مُسلِما، ؤنِو یَلہٕ کران، کران مُسلِما۔ کران مُسلِما۔ قبرن ناچار۔ وُچھ تہٕ قبر۔ یاد تِہنٛز باچٲری سارے پانہٕ کران چھِ، واہ مُسلِما، واہ مُسلِما۔ مگر اکھ فریاد دیُتس، دپان فریاد دیُتس، دوٚپہس، ژے بُتھِ اکھ پیشوا، ژے برونٛہہ برونٛہہ اکھ۔ از کُن چھُکھ استقبالس نیران؟ امام حسینس کیٛازِ چھُکھ نیران؟ از نیر نٮ۪بر۔ کیٛاہ دوٚپہس؟ دوٚپہس، شہیدن ہٕنٛدِ پیشوا۔ یِم چھِ وَدان یہِ۔ مگر یۄس یتیٖم کوٗر حضرت مسلم سٕنٛز ٲس، لوٗچ کوٗر یۄس ٲس، یۄس رُقیہ ناو اوس جناب رُقیہ۔ تَمہِ ساتہٕ محشر ووت۔ یہِ تہِ لارے اَتھ قبرِ پٮ۪ٹھ۔ پانے یوت، تُہۍ تھٲیزیو پانے۔ تُہۍ ؤنۍزیو نہٕ، تُہۍ ؤنۍزیو۔ تَمہِ ساتہٕ محشر ووت، ییٚلہِ قبرِ کوٚرُس نالہٕ ییٚلہِ قبرِ کوٚر سُہ نالہٕ ووت، کورِ رۄکہِ۔ بابو۔ ییٚلہِ قبرِ کوٚرُس بابو، مےٚ چھِ شام نِوان۔ سۭتۍ یِکھ نا، ولو کورِ ما۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان واجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. خداوندا، اَسہِ کر توفیق طاعت و بندگی، کرامت، انصراف سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابہ کر کرامت، ایمان دائمی کر عطا، از سلب ایمان دِ نجات، حوائج دین و دنیا سٲنۍ تھاو روا، عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر دِ نجات، سٲری منازل قبر و قیامت کر آسان، با حضرت پیغمبر و اہل بیت طاہرین کر محشور، یِہنٛز شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین خصوصاً حجاج زائرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا، علماء دین مبین تھاو مؤید و منصور، مخربین دین کر مخذول و منکوب۔ اموات مومنین، خدایا سون سمُن تھاو قبول۔ پنٕنۍ رحمت کر اَسہِ شامل حال۔ یِتھ پٲٹھۍ پننٮ۪ن مہمانن، اہلِ بیتن ہٕنٛدٮ۪ن مہمانن چھُکھ عنایت کران، اَسہِ کر تہٕ سۄے عنایت عطا۔ سالِ آیندٕ دۄہ کر تہٕ اَسہِ زیارتٕکۍ نصیب۔ اَسہِ کر تہٕ یِمن زائرن ہٕنٛدِس ثوابس سۭتۍ شٲمِل۔ اموات مومنین کرو غریق بحر رحمت۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کرو غریق بحر رحمت۔ سٲنۍ اسلاف، آبا، امہات، اجداد و جدات، سٲنۍ ارواح نوگزشتگان کرو غریق بحر رحمت۔ خصوصاً سون روح نوگزشتہ کرُن غریق بحر رحمت۔ سانہِ والدین مرحوم بوالدینش کرو غریق بحر رحمت۔ سید محمد رضا بوالدینش کرو غریق بحر رحمت۔ آقای والد عموی اجداد کرام، آقای فضل اللہ کرُن ساکن در اعلی علین۔ حضرت خمینی و آقای خویی و جد مرحوم آقای سید مہدی کرو ساکن در اعلی علین۔ مدفونین در مقبرہ وادی السلام از کربلا تا نجف اشرف و مدفونین در ہمہ اعتاب مقدسہ اہل بیت و انبیاء و مرسلین سٲری کرُکھ ساکن در اعلی علین۔ یِمن سارنٕے ہٕنٛدۍ روح کر پننہِ انعام اکرام بیٚیہِ مجلس ہٕنٛدِس ثوابس سۭتۍ مسرور۔ قبر تِہنٛزِ کر پُرنوٗر۔ بحرمة الفاتحة.